تۄہہِ چھُو مَزٕ، مےٚ چھا یاد، بہٕ کیٛاہ وَنو تۄہہِ۔ ہسا بوٗزِو، بہٕ وَنو تۄہہِ دٔلیٖل۔ دَپان یِم ٲسۍ بارٕنۍ زٕ۔ کیٛاہ ٲسۍ؟ بارٕنۍ زٕ۔ بارٕنۍ زٕ۔ دَپان یِمو اوس پانَس تھوٚومُت ناو چالاک۔ کیٛاہ اوس تھوٚومُت؟ چالاک۔ چالاک۔ دَپان اَکھ دۄہ بَنے یِم درٛاے چَکرَس۔ کیٛاہ درٛاے؟ چَکرَس۔ چھِ یِم پَکان اَکہِ سڑکہِ اَکہِ، أکِس وَتہِ پَکان تہٕ چھِ چَکرَس درٛامٕتۍ۔ کوٗتاہ دوٗر نیران، کوٗتاہ سفر آسہِ ہا پَکُن، بٕتھِ پیوٚو أکِس جایہِ وٕچھمُت کۄل اَکھ۔ کۄل اَکھ۔ اَتھ کۄلہِ پٮ۪ٹھ وٕچھُکھ ہورٕ کیٛاہ تام مٲدان، تَتھ مٲدانَس چھِ کُلۍ تہٕ أڑَن وٕچھُکھ تاپھ تٔڑِس۔ یہِ وٕچھ مےٚ سا اَتہِ نفرا اَکھ شۄنٛگِتھ، اَتھ سا کھۄر تھٲومٕتۍ آبَس منٛز، یَڈ تھٲومٕژ تاپَس، تاپَس۔ کَلہٕ تھوٚومُت شیٖلِس۔ یِمو کوٚر مشورٕ، یہِ چھُ بیکل۔ کیٛاہ چھُ؟ بیکل۔ بیکل۔ أسۍ نِمون یہِ طلبہٕ گٔری۔ طلبہٕ گٔری۔ طلبہٕ گٔری۔ تہٕ گٔے أمِس نِش۔ دیُتہَس دَگہِ دَگہِ، ہا بیکلا، وۄتھ تھوٚد، وۄتھ تھوٚد۔ کیٛاہ چھُکھ کران؟ کیٛاہ سا شوٚنٛگمُت؟ ژےٚ چھُکھ دوٚپمُت شوٚنٛگمُت، کِتھ پٲٹھۍ شوٚنٛگمُت؟ تہٕ یارٕ وۄنۍ کیٛاہ شوٚنٛگُس؟ تُلُکھ نیوٗکھ پانَس سۭتۍ۔ پانَس سۭتۍ۔ تہٕ دوٚپُکھ، وَلہٕ ژٕ کَرُن طلبہٕ گٔری۔ کیٛاہ کَر؟ طلبہٕ گٔری۔ طلبہٕ گٔری۔ ووٚتھ نہٕ وقتہِ بَیَن تہٕ گوٚو۔ چھُ دۄہ دۄہ دِوان یِمنٕے سۭتۍ۔ ہُم چھِ اَنان زیٖنِتھ کٔرِتھ تہٕ یہِ چھُ أتھۍ۔ چھِ یِم کھٮ۪وان چٮ۪وان تہٕ اَکھ دۄہ بَنہِ دوٚپُس، "ژےٚ کیٛاہ کٕنَن؟" تِم ٲسۍ لاگان تیٚلہِ تِم کَنہٕ وٲلۍ۔ مۄہنی ٲسۍ تیٚلہِ ژَمان أڑۍ، یُس نہٕ خانہٕ مول آسہِ ہا، کَن ژَمان۔ پَتہٕ أنۍ سا کَنہٕ وٲلۍ جورا لٲگِتھ، دوٚپُن، "مےٚ چھُ ناو تویٖزٕ۔" کیٛاہ چھُکھ ناو؟ تویٖزٕ۔ تویٖزٕ۔ دوٚپَس، یِم زَن کٕنو، دوٚپُس، وٕچھو سہلٕے کٕنو کُنہِ ساتہٕ، کینٛہہ پَرواے۔ اَکھ دۄہ بَنیو، دوٚپَس، وَلہٕ تویٖزٕ کٕنو۔ کیٛاہ ووٚنُس؟ تویٖزٕ کٕنو۔ ؤلِو دُکاندارَس گژھو تہٕ کٕنو۔ مگر تُہۍ روٗزِو دوٗر پَہَم، بہٕ کَرو آلو تَمہِ ساتہٕ۔ بہٕ کَرٕ أمِس سۭتۍ سۄ گۄڈٕ سودا، وٕچھِ یہِ کیٛاہ وَنہِ ریٹ تہٕ بہٕ کَرو آلو۔ یہِ گوٚو دَپان، یہِ ہسا گوٚو یہِ، یُس یہِ بیکل اوس، یہِ گوٚو أمِس پُجِس نِش۔ یِم زَن وَنان چھِ، یِم کیٛاہ چھِ وَنان، پُجِس کیٛاہ چھِ وَنان؟ یہِ ہسا یہِ پُجِس، یِم چھِ یِم کوٹھ دار آسان، چھِنہ، یِم زَن مال اَنان وٲلۍ، یِم کوٹھ دار، یِمَن نِش گوٚو۔ دوٚپنَس، "مۄہنی زٕ ما چھی بکار؟" أمۍ بیکلَن دوٚپنَس، "ژےٚ ما چھِ مۄہنی زٕ بکار؟" یہِ بکار چھِ مۄہنی، کَتہِ چھی؟ وۄنۍ کیٛاہ؟ وۄنۍ چھِ دوٗری۔ أمۍ کوٚر یِمَن آلو، دوٚپُن، "تُہۍ کٕنووا دۄشوَے کِنہٕ اَکُے؟" اَکُے۔ ووٚنُس، "اَسہِ کَتھ بکار دۄشوَے؟" کیٛاہ ووٚنُس؟ اَسہِ کَتھ بکار دۄشوَے؟ دۄشوَے ژھٕن کٕنِتھ۔ دوٚپُس، "اَدٕ کیٛاہ؟" دوٚپُس، "أکِس چھِ وٕچھ سا، أمۍ کوٚر پانہٕ آنکا، مےٚ کوٚرُکھ آنکا۔" ہُہ یہِ درٛاو نہٕ، "ؤلِو سا۔" کیٛاہ ووٚنُکھ؟ ؤلِو۔ دوٚپُن، "ؤلِو سا، یِیِو سا تُہۍ۔" گٔے تہٕ کٔرۍ یِم بنٛد تہٕ ژےٚ کیٛاہ وَنان، ژےٚ کیٛاہ کٕنُتھ؟ تُہۍ دۄشوَے۔ أمۍ کٕنہِ مۄہنی زٕ، تۄہہِ ووٚنمَس، تُہۍ ٲسۍ کٕنان دۄشوَے، دۄشوَے کٕنۍ۔ أمۍ مۄہنی زٕ کٕنۍ تہٕ رٔٹۍ تَوَکھ۔ مۄہنی زٕ چھِ کَران طلبہٕ گٔری۔ چھُ چھَلان ڈُما وُما، کٔمِس؟ پُجِس اَتہِ یہِ تیٖرَن بیترِ ماز چھَلان، ڈوٚمۍ چھَلان۔ ہُہ گوٚو پانَس گَرٕ، چھُ کَران عٲش۔ کیٛاہ ہیوٚتنَس تہٕ کیٛاہ نہٕ، تہِ چھَنہٕ پَتہ کوتاہ ہیوٚتنَس قۭمَتھ۔ اَکھ دۄہ بَنے ییٚلہِ یِم تھٔکۍ، یِم آیہِ، اَکھ آو منٛزٕ، کوٚڑُکھ ریسٹ گوٚمُت، ژوٗرِ پٮ۪ٹھ ژوٚل تہٕ گوٚو ہُمِس نِش، دوٚپُس، "وۄنۍ مۄکلاو تہٕ اَسہِ۔ أسۍ حظ لٔگۍ تاونَس، ڈوٚمۍ چھٔلۍ چھٔلۍ، اَسہِ روٗد نہٕ ہٮ۪کتھا کِہیٖنۍ، وۄنۍ مۄکلاو تہٕ۔" دوٚپُس، "نہ، تۄہہِ چھُو سہلٕے، بہٕ مۄکلاوو۔" دوٚپُس، "وۄنۍ چھُ سہلٕے، بہٕ مۄکلاوو۔" دَپان، ہُہ گوٚو بیٚیہِ واپَس پنٛنہِ کامہِ۔ اَتہِ موٗد أکِس گَرَس بَچہٕ۔ کیٛاہ موٗد؟ أکِس گَرَس۔ بَچہٕ أکِس گَرَس۔ یِمو کوٚر دَفَن۔ ہُہ پَتہٕ صُبحَس کیُتھ تہٕ لٔج زٔنۍ۔ کیٛاہ لٔجِن؟ زٔنۍ۔ زٔنۍ۔ أمۍ اوٚن یہِ بَچہٕ کٔڑِتھ، تُلُن کھۄنہِ منٛز۔ کیٛاہ تُلُن؟ کھۄنہِ منٛز۔ گوٚو پُجِس۔ پُجِس دوٚپ، "مےٚ دِ سِنۍ چھَٹانٛگ اَکھ۔" رۄپَے دِژنَس، ژونہِ دِژنَس، کیٛاہ دِژنَس، "مےٚ دِ سِنۍ چھَٹانٛگ اَکھ۔" أمۍ کوٚڑ یہِ ہسا یہِ، ہیوٚتُن ژَٹُن، یہِ ہسا یہِ سیُن پیوٗنٛت أکِس منٛز، ییٚمِس بَلاے لَگے، ییٚمہِ منٛز تھٲو بیٖرَس۔ ہُمہِ منٛز، ییٚمہِ منٛز ژَٹُن بَلاے لَگے، ییٚمہِ منٛز تہِ تھٲو۔ ہُمہِ منٛز ژَٹُن بَلاے لَگے، أمِس دوٚپ ژَٹنہٕ کِہیٖنۍ، أمِس دوٚپُس خۄشکٮ۪تھ۔ ہُمۍ تہِ کٔر اَتھ رۄپَے کٔر تھَپھ، لَگٲونَس ہور، ییٚمۍ لَگوو بَچہٕ اور۔ کھۄنہِ منٛز، ہا خۄدایا، کُنہِ کانٛہہ چھُنہٕ، ییٚمہِ مورنم بَچہٕ۔ ہُمۍ گٔنٛڈِس گوٗلۍ، دوٚپُس، "ژےٚ کیٛاہ گژھی؟" کیٛاہ گٔنٛڈِس؟ گوٗلۍ۔ گوٗلۍ۔ دوٚپُس، "وَن تہٕ ژےٚ کیٛاہ گژھِ وۄنۍ؟" دوٚپنَس، "مےٚ کیٛاہ گژھِ؟ بَچہٕ پَنُن، دوٚپمَے، چوٹَس چھُے نہٕ، وۄنۍ کر دِس مہربٲنی کر، معٲفی دِ، ژٕ وَن ژےٚ کیٛاہ گژھی؟" دوٚپُس، "دِ سا مےٚ یِم پُج، یِم نسا مۄہنی زٕ ترٛاوَکھ ژٕ یَلہٕ۔" ہُم ترٛٲے مۄہنی زٕ، دِژنَس تھَپھ تُلٕنۍ، دیُتنَم بَچہٕ، آے گَرٕ۔ یہِ گوٚو چالاک تہٕ ہُم گٔے، ہُہ اوس بیکل، یہِ گٔے چالاک۔ ہاں، یِم گٔے چالاک، ہُم ٲسۍ۔